السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کلاس 8تھ، سون موضوع چھُ کٔشیٖرِ ہٕنٛز کینٛہہ پرٛانہِ عمارژٕ۔ گۄڈٕ چھِ اَمِکۍ لفظ معنی، یہِ چھُ T2 سیلبسَس منٛز۔ گۄڈٕ چھِ لفظ معنی اَمِکۍ، یارِ کٔنٛدۍ۔ یارِ کٔنٛدۍ کیٛاہ گوٚو؟ یارِ کٔنٛدۍ، یارِ کٔنٛد چھِ أکِس علاقَس ناو، تہٕ یارِ کٔنٛدۍ گٔے اَتِکۍ لوٗکھ، یعنی اَکہِ قٕسمٕکۍ لوٗکھ۔ یِتھ پٲٹھۍ کٔشیٖرِ ہٕنٛدٮ۪ن یِم کٔشیٖرِ منٛز لوٗکھ چھِ روزان، تِمَن چھِ وَنان کٲشِر۔ لداخَس منٛز لوٗکھ چھِ، تِمَن چھِ وَنان لدٲخۍ۔ یِتھَے پٲٹھۍ چھِ یارِ کَنٛدَس منٛز یِم لوٗکھ چھِ روزان، تِمَن چھِ وَنان یارِ کٔنٛدۍ۔ کَلاے، کَلاے کیٛاہ گٔے؟ کَلاے گٔے یُس أنٛدۍ أنٛدۍ دیوار چھِ یِوان دِنہٕ۔ برٛونٛہہ کال اوس یِوان کُنہِ یُس کانٛہہ محل اوس آسان، راجا مہاراج سُنٛد، یا کانٛہہ کیمپ اوس آسان، مِلٹری کیمپ یا مِلٹری بیس اوس آسان تَتھ أنٛدۍ أنٛدۍ۔ تہٕ یہِ چھُ آسان واریاہ، یُس یہِ کَلاے چھُ، یِم کَلاے چھِ، یہِ چھُ آسان واریاہ تھوٚد، 10 پھٕٹ، 15 پھٕٹ۔ اَتھ پٮ۪ٹھ اوس پَتہٕ یِوان سُہ بینکر ہیوٗ تہِ بَناونہٕ۔ تہٕ اگر تۄہہِ کانٛہہ کُنہِ پرٛانہِ عمارژ منٛز یا کُنہِ پرٛٲنِس محلَس منٛز ٲسِو گٔمٕتۍ، تَتھ منٛز آسیو تۄہہِ وٕچھمُت یِم دیوار یِم آسہٕ آسان، یِم آسہٕ آسان واریاہ کھَجہِ تہٕ واریاہ بَجہِ آسہٕ آسان یِمَن۔ اَوسیمٕژ، اَوسیمٕژ گٔے دۄدریمٕژ۔ بالادٔرۍ، بالادٔرۍ چھِ آسان پارکَن منٛز، آسیو تۄہہِ وٕچھمُت، یِتھ پٲٹھۍ سَرٲے چھِ آسان پَبلِک پٕلیسَن پٮ۪ٹھ، یِتھَے پٲٹھۍ چھِ آسان پارکہٕ یِم چھِ آسان، یِم باغ چھِ آسان، گاڈَن چھِ آسان، یِمَن منٛز چھِ آسان بالادٔرۍ۔ ہنٛگ گوٚو دروازُک پیٚٹھِم حِصہٕ چۄکاٹُک۔ سِپ گوٚو یُس أسۍ ڈَکھ تھاوان چھِ کُنہِ چیٖزَس۔ خُدٲے گٔے خُدٲے کَرٕنۍ۔ حُجرٕ گوٚو کَمرٕ۔ خُدٲے گٔے کُنہِ تہِ چیٖزٕ سۭتۍ خُدٲے چھِ أسۍ کَران زٔمیٖنَس۔ ٹٲل گوٚو ٹٲل، یُس أسۍ لاگان ٹٲل چھِ۔ محراب چھِ آسان، محراب چھِ آسان مسجدَن منٛز آسہِ تۄہہِ وٕچھمُت، یِم آیہِ اوس محراب آسان گۄلٲیی منٛز۔ پانڈو لٔر، لٔر چھِ وَنان مکانَس، پانڈو چھُ، پانڈو تہِ چھِ اَکہِ قٕسمٕکۍ لوٗکھ ٲسۍمٕتۍ ییٚتہِ۔ تِم چھِ ٲسۍمٕتۍ بَڑٕ بہادُر، طاقتور، قداوار ٲسۍمٕتۍ تِم۔ تہٕ تِمو یِم لَرِ چھِکھ بَنٲومٕتۍ، تِمو یہِ تہِ بَنوومُت چھُ، تِمَن چھِ وَنان پانڈو لَر۔ شاہ تیٖر گوٚو، شاہ تیٖر گوٚو لٔکرِ تختہٕ۔ یِمَے تختہٕ ٲسۍ کَران کٲم، یِمنٕے تختَن پٮ۪ٹھ ٲسۍ برٛونٛہہ کالہِ یِم مکان ٲسۍ بَناوان ٲسۍ، یا کانٛہہ تہِ چیٖز ٲسۍ بَناوان، مکان ٲسۍ بَناوان، یا کانٛہہ روزَن جاے ٲسۍ بَناوان، تِم ٲسۍ یِمنٕے یِمَن لٔکرِ تختَن پٮ۪ٹھ ٲسۍ یِوان بیٚہناونہٕ۔ یِم ٲسۍ واٹنُک جوڑنٕچ کٲم آسہٕ یِم کَران۔ گۄڈٕ ٲسۍ لٔکرِ تختہٕ بیٚہناوان، پَتہٕ ٲسۍ اَتھ پٮ۪ٹھ مکان بَناوان۔ یعنی لٔکرِ تختہٕ بَجہِ بَجہِ پھاڑ یِمَن وَنان چھِ أسۍ کٲشِر پٲٹھۍ پھاڑ، جوڑنٕچ واٹنٕچ کٲم ٲسۍ یِم کَران۔ یِم أسۍ فرشَس بِچھاوان چھِ، پَتہٕ أتھی پٮ۪ٹھ أسۍ بِلڈِنٛگ بَناوان چھِ۔ یِتھ پٲٹھۍ آز کُن چھِ دِوان أسۍ، بیٚڈ چھِ دِوان أسۍ، یِتھَے پٲٹھۍ اوس برونٛٹھ یِمَے لٔکرِ تختہٕ بیٚہناونہٕ یِوان، پَتہٕ اوس یِمنٕے پٮ۪ٹھ مکان، کانٛہہ مسجد، کانٛہہ عمارت یِوان کھڑا کرنہٕ۔ کٔشیٖرِ منٛز چھِ واریاہ پرٛانہِ عمارژٕ، یِمو منٛز کینٛہہ پننہِ اصلی شکلہِ منٛز موجوٗد چھِ، کینٛہہ چھِ ہیر ڈٔلِتھ تہٕ اِستاد، اِستاد گوٚو کھڑا۔ یعنی کینٛہہ چھِ دَپان کٔشیٖرِ منٛز چھِ واریاہ پرٛانہِ عمارژٕ، یِمو منٛز کینٛہہ اصلی شکلہِ منٛز موجوٗد چھِ تہٕ کینٛہہ چھِ ہیر ڈٔجمٕژ، یعنی کہِ تِہٕنٛز اصل صوٗرت چھَنہٕ وٕنکیٚس روٗزمٕژ کِہیٖنۍ، مگر توتہِ چھِ کھڑا، توتہِ چھِ کھڑا۔ کینٛہہ چھِ سۄژریمٕژ، سۄژریمٕژ ووٚنوُ تۄہہِ، یعنی اوسیمٕژ، سۄژریمٕژ کیٛاہ گوٚو؟ یُس کیٛاہ آسہِ، پرٛانیمٕژ آسہِ، دۄدریمٕژ آسہِ، یَتھ دۄدُر آسہِ ژامُت۔ ؤسۍ پیٚمژٕ زٔمیٖنَس منٛز دُبراونہٕ آمژٕ۔ کینٛہہ عمارژٕ چھِ وُجار حالتَس منٛز تہٕ کینٛژَن چھِ مرمت کرنہٕ آمٕژ۔ مرمت گٔے ایٚمٮ۪نٛڈمٮ۪نٛٹ کرنہٕ آمٕژ۔ کٲنٛسہِ آسہِ دیوار ؤسِتھ پیوٚمُت، تَتھ چھِ دیوار کھالنہٕ آمٕژ۔ کٲنٛسہِ اوس پَش ؤسِتھ پیوٚمُت، تَتھ چھِ پَشَس مرمت کرنہٕ آمُت۔ کٲنٛسہِ اوس فرشَس۔ یِم عمارژٕ وٕچھِتھ چھِ انداز سپدان زِ کٲشِر کۭتیٛاہ تھدِ پایِکۍ کٲرۍ گر چھِ ٲسۍمٕتۍ۔ یعنی یِمو بِلڈِنٛگَن کُن، یِمَن عمارژَن کُن، یِمَن کُن وٕچھِتھ چھِ، اَتھ فن تعمیٖرَس کُن وٕچھِتھ چھِ انداز یِوان لگاونہٕ کہِ کٔشیٖرِ منٛز کۭژاہ کٲرۍ گٔری چھِ ٲسمٕژ۔ یِمَن عمارتَن ہُنٛد تعمیٖر باپتھ اوس مسالہٕ تہٕ سامان کٔشیٖرِ منٛزٕے یہِ تیار یِوان کرنہٕ۔ تعمیٖر یُس چھُ، یہِ ہیٚکِو تُہۍ یِتھ پٲٹھۍ تہِ لیکھِتھ۔ تعمیٖر ہیٚکِو تُہۍ یِتھ پٲٹھۍ تہِ لیکھِتھ کٲشرِس منٛز۔ تہٕ یِہُنٛد یُس مسالہٕ چھُ، یِتھ پٲٹھۍ آز سیٖمَٹھ، باجر، سٮ۪کھ، شِستٕر وغیرہ چھُ استعمال گژھان۔ تہٕ یہِ اوس تِم وقتہٕ یہِ استعمال آسہِ ہے گژھان، یہِ مٹیٖریل آسہِ ہے لگان کانٛہہ تہِ عمارت بناونَس منٛز، سُہ تہِ اوس گژھان کٔشیٖرِ منٛزٕے بناونہٕ یِوان۔ کٲشِر کٲرۍ گر ٲسۍ وۄپَر مُلکَن منٛز تہِ مشہوٗر، یعنی کٔشیٖرِ یِم کٲرۍ گر ٲسۍ، تِم ٲسۍ بیٚیَن یِم أنٛدۍ پٔکۍ علاقہٕ ٲسۍ، أنٛدۍ پٔکۍ یِم مُلک ٲسۍ، تِمَن مُلکَن منٛز تہِ ٲسۍ تِم مشہوٗر۔ یہِ تہِ چھُ پَزر زِ فن تعمیٖرَس زیادٕ کھۄتہٕ زیادٕ وُسجار دِنہٕ تہٕ حُسن تہٕ پایدٲری ہُرراونہٕ خٲطرٕ ٲسۍ نیٚبرِمو مُلکو پٮ۪ٹھ تہِ وۄستہٕ کار اَنناونہٕ یِوان۔ یعنی کہِ فن تعمیٖرَس زیادٕ کھۄتہٕ زیادٕ ترقی پراونہٕ خٲطرٕ، زیادٕ کھۄتہٕ زیادٕ ترقی کرنہٕ خٲطرٕ، زیادٕ کھۄتہٕ زیادٕ وُسجار دِنہٕ خٲطرٕ کیٛاہ اوس یِوان کرنہٕ کٲم؟ اَمیُک حُسن زیادٕ کھۄتہٕ زیادٕ پایدار بناونہٕ خٲطرٕ کیٛاہ اوس یِوان؟ وۄپرو مُلکو پٮ۪ٹھ تہِ اوس، باقیو مُلکو پٮ۪ٹھ تہِ ٲسۍ یِوان کینٛہہ کٲرۍ گر اَنناونہٕ۔ یعنی کٲرۍ گر، یعنی أسۍ وَنو اِنجیٖنَر تہِ وَنو أسۍ، کٲرۍ گر گوٚو یُس کانٛہہ فن، کانٛہہ آرٹ زانان آسہِ۔ مثال کے طور پر أسۍ وَنان کٲشِر پٲٹھۍ دُسٮ۪ل، یہِ چھُ کٲرۍ گر، چھان، یہِ چھُ کٲرۍ گر، کھار یُس، یہِ چھُ کٲرۍ گر۔ یِمَن ہُنٛد اثر کٲشُر وۄستہٕ کار تہِ قبوٗل کران ٲسۍ۔ یعنی کہِ اگر کانٛہہ نیٚبرٕ پٮ۪ٹھ یِوان اوس، سُہ اوس کانٛہہ کار کسب زانان آسان، تہٕ کٲشِرۍ لوٗکھ تہِ ٲسۍ یہِ اثر قبوٗل کران۔ کٲشِرۍ تہِ ٲسۍ تی کران، یہِ تِم اثر ٲسۍ ترٛاوان، یہِ تِم ہیٚچھناوان ٲسۍ، یہِ تِم کٲم ٲسۍ کران۔ تہٕ کٲشِرۍ تہِ ٲسۍ تَمی آیہِ پتہٕ یہِ کٲم انجام دِوان۔ اوسیمژن تہٕ دُبرانہٕ آمژن واریاہن عٲلی شان عمارژن ہُنٛد پھُٹ پھاٹ۔ پھُٹ پھاٹ گٔے پٔتِم نِشان، پٔتمہِ روٗدمٕتۍ یِم نِشان آسان۔ نِشان چھِ وٕنہِ تہِ موٗجوٗد۔ یعنی چاہے اوسیمٕژ چھِ، چاہے دۄدریمٕژ چھِ، چاہے ختم گٔمژٕ چھِ، مگر تِہِنٛدۍ نِشان چھِ وٕنہِ تہِ موٗجوٗد۔ تِمو نِشانو تَل چھِ انداز یِوان لگاونہٕ کہِ کٔشیٖرِ منٛز کوٗتاہ فن تعمیٖر یُس چھُ، یہِ کۭژاہ ترقی تہٕ یہِ کۭژاہ عروٗجَس پٮ۪ٹھ چھِ ٲسمٕژ۔ یِمن پرٛانہِ زمانہٕ کٮ۪ن نِشانن چھِ آثارِ قدیمہ وَنان۔ کیٛاہ چھِ وَنان یِمن؟ آثارِ قدیمہ۔ یِمن تہِ استاد قدیٖم عمارژن رٲچھ راوَٹھ تہٕ مرمت کرنہٕ خٲطرٕ چھُ اکھ باضٲبطہٕ سرکٲری محکمہٕ یِوان۔ یعنی سرکٲری محکمہٕ، ڈپارٹمنٹ چھُ باضٲبطہٕ پٲٹھۍ، یُس یِمن عمارژن رٲچھ راوَٹھ تہٕ یِمن یِہٕنٛز مرمت کران چھُ۔ یہِ محکمہٕ چھُنہٕ صرف پرٛانہِ عمارژن ہٕنٛدِ خٲطرٕ یوت کٲم کران، بلکہِ قدیٖم آثارن، یِمن منٛز کلاے، یعنی کہِ بجہِ بجہِ، یِم ووٚنمو تۄہہِ، دیوار یِم ووٚنمو تۄہہِ، یعنی یِم بجہِ آسہٕ آسان، تھزٕ آسہٕ آسان، واریاہ کھجہِ آسہٕ آسان، محل چھِ، کٔدل چھِ، باغ چھِ، حمام چھِ، خانقاہ تہٕ بالادارِ بیتر تہِ شٲمِل چھِ، نظر گُزر تھاوُن تہٕ کھُدٲے کٔرِتھ دُبراونہٕ آمٕتۍ توٲریٖخی آثار، یِم آرکیالجسٹ چھِ، تِم چھِ بَتہِ کَڑان، یعنی بَتہِ گوٚو نٔنۍ چھِ تِم کَڑان۔ یعنی تِمن پٮ۪ٹھ چھِ تِم کٲم کران، تِمن پٮ۪ٹھ چھِ تِم انداز لگاوان کہِ یہِ کوٗتاہ پرٛون چھُ تہٕ اَتھ پٮ۪ٹھ چھِ یِم کران کٲم۔ پَتہٕ چھِ یِم توٲریٖخ دان چھِ، آرکیالجسٹ چھِ، ہِسٹورِیَن چھِ، تِم چھِ پَتہٕ برٛونٛہہ کُن برٛونٛہہ کُن پننہِ کِتابَن منٛز درٕج کران، تہٕ تاکہِ یِم یِنہٕ وٲلۍ یِم لوٗکھ چھِ، تِمن چھِ پَتہ لگان۔ پَتہٕ چھِ بیٛاکھ موضوٗع یہِ ہٲروَن، اِنشاء اللہ یہِ پَرو أسۍ پَگاہ۔